تاٹھ نبی تُہنٛدِس اُمتس منٛز یُس مرد تہٕ زنہِ، یُس زِناہُک مرتکب سپدِ، یُس بدکٲری ہُنٛد مرتکب سپدِ، اگر یہِ انہور آسہِ، یِمن انہورٮ۪ن یِیَن تیٚلہِ بطورِ سزا 100-100 کوڑٕ دِنہٕ۔ کۭتیاہ کوڑٕ؟ 100-100 کوڑٕ یِیَن تیٚلہِ یِمن دِنہٕ۔ یہِ گوٚو کمن متعلق؟ تِمن بدکٲری کرن والٮ۪ن، یِم زن ان میرِڈ آسن۔ یہِ گوٚو تِمن لُکن متعلق، تِمن نوجوانن تہٕ تِمن مۄچن ماجن بیٚنٮ۪ن متعلق، یِم ماجہِ بیٚنہِ، یِم کورِ، یِم نوجوان وٕنکٮ۪ن کِس ماڈرنزم کِس ناوس پٮ۪ٹھ، یِم زن ماڈرنزم کِس ناوس پٮ۪ٹھ تِم تِم حرکت چھِ کران، یِمن حرکتن منع کوٚر جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یتھ ماڈرنزمس پٮ۪ٹھ لعنت کٔر، لعنت برسو دین مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أزکِس نوجوانس، أزچہِ کورِ، أزچہِ ماجہِ بیٚنہِ کُن ییٚلہِ نظر ترٛاوان، ییٚلہِ أمِس کورِ ونو، "ہتے کوٗری، ژےٚ کیٛاہ أمِس غٲر محرم لڑکس سۭتۍ؟" کورِ ہُنٛد جواب چھُ یہِ آسان، "ہتا مولوی صٲبا، ژٕ ہا چھُکھ پرٛانیوٕے تارو تران، یہِ ہا چھُ 21 صدی، مےٚ چھِ أمِس لڑکس سۭتۍ فرینڈشپ، مےٚ ہا چھُ أمِس سۭتۍ یاران۔" مےٚ دوٚپمَس، "ہتے کوٗری، یہِ یاران ہاے گوٚو حرامُک یاران، کوٗری یاران نہ چھُنہٕ سجان کینٛہہ۔ اگر ژےٚ دوستان بناوُن چھُے، اگر ژےٚ رازدار بناوُن چھُے، ژٕ بناے نہٕ پنُن مول رازدار۔ اگر ژےٚ پنٕنۍ راز چھے ونٕنۍ، ژٕ ون پننہِ ماجہِ راز۔ اگر ژےٚ راز چھے ونٕنۍ، ژٕ ون پننہِ بیٚنہِ راز۔ اگر ژےٚ دوستان چھُے بناوُن، اگر ژےٚ رشتہٕ چھُے کرُن مضبوٗط، یہِ رشتہٕ کر مضبوٗط خۄدایس تہٕ خۄدایہِ سٕنٛدِس۔" میانہِ موجی، میانہِ کالج گژھن واجٮ۪نۍ کوٗرِ، میانہِ ماڈرنزمٕکۍ نعرٕ تہٕ سلوگن دِنہٕ واجٮ۪نۍ کوٗرِ، یہِ غٲر محرم مردس سۭتۍ یِمن کالجن منٛز تہٕ بارن منٛز، یِمن سکوٗلن منٛز تہٕ انسٹیوٹن منٛز، میانہِ کوٗری، ژٕ ہا ٲسٕکھ حیادار، پیغمبر سٕنٛز حیادار اُمتی۔ ہتے میانہِ کوٗری، میانہِ بیٚنہِ، ژٕ ہا ٲسٕکھ حیادار فاطمہ زہرا رضی اللہ تعالیٰ عنہا سٕنٛز کوٗر۔ مگر میانہِ کوٗری، تلے ژٕ وٕچھ ژٕ کوٚت وٲژٕکھ، تلے ژٕ وٕچھ ژٕ کوٚت وٲژٕکھ، ژےٚ کیٛاہ کوٚرُتھ اتھ پننِس عزتس تہٕ عصمتس؟ ہتے کوٗری، ژٕ وٕچھ ژٕ کوٚت وٲژٕکھ، ژےٚ چھِ تِم چیٖز اپنٲومٕتۍ یِمن منع کوٚرُے خۄدایَن تہٕ خۄدایہِ سٕنٛدۍ، خۄدایَن تہٕ خۄدایہِ سٕنٛدِ رسوٗلن صلی اللہ تعالیٰ علیہ وسلم۔ آز ایجوکیشن کِس ناوس پٮ۪ٹھ، آز ٹیلنٹ کِس ناوس پٮ۪ٹھ، آز بڑٮ۪ن بڑٮ۪ن دعوہن ہٕنٛدِس ناوس پٮ۪ٹھ میٲنۍ کوٗر تہٕ میون نوجوان، یِم ہا تِم حرکت کران، یِم حرکت وٕچھِتھ شیطان تہِ چھُ، یِم حرکت وٕچھِتھ شیطان تہِ چھُ منٛدچھان۔ آز یِہے کوٗر، یِہے غٲر محرم لڑکس سۭتۍ بازرس منٛز اتھس منٛز اتھٕ ترٲیِتھ، اتھس منٛز اتھٕ ترٲیِتھ پکان۔ أمِسٕے کورِ نہٕ ڈُپٹہٕ کُنے، یِہے کوٗر یِمن لڑکن سۭتۍ اتھٕ واس کران، یِہے کوٗر یِمن لڑکن سۭتۍ ہسی تہٕ مذاق کران، مگر أمِس کورِ ما پتہ اتھ طریٖقس پٮ۪ٹھے کٔر لعنت جناب محمد، اتھ پٮ۪ٹھے کٔر لعنت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور یِمے چیٖز چھِ بنان، انسان چھُ، نوجوان چھُنہٕ گۄڈٕنیتھٕے بدکٲری ہُنٛد مرتکب گژھان کینٛہہ، بلکہِ یہِ چھُ سٹیپ وایز گژھان۔ یہِ چھُ گۄڈٕ ناجٲیز طریٖقو کٲنٛسہِ سۭتۍ پنُن کنیکشن جوڑان، اور پتہٕ چھُ یہِ موقعہٕ، پتہٕ چھُ یہِ ورگلٲیِتھ، پتہٕ چھِ یِم دۄنوَے پننہِ مرضی سان تَمہِ غلطی ہُنٛد شکار گژھان، یتھ غلطی کرنس پٮ۪ٹھ خۄدایَن ووٚن، دوٚپُن، یِمن دِیِو کٔژ کٔژ کوڑٕ؟ 100-100 کوڑٕ۔ حتیٰ کہ اگر یِم کوڑٕ دِوان دِوان موٗدۍ، بطورِ سزا دِیِو یِہنٛزِ قبرِ باقٕے کوڑٕ۔ بطورِ سزا دِیِو باقٕے کوڑٕ یِہنٛدِ قبرِ۔ مگر وۄنۍ یُس خانٛدر کوٚرمُت آسہِ، نوجواننٕے یوت کھالو نہٕ خطا، بلکہِ میانیو جوانو، أسۍ چھِ یتھ جنتِ بے نظیٖر، یتھ ریٚشوارِ کشمیٖر منٛز چھِنا تِم واقعات تہِ أسۍ وٕچھان، ییٚتہِ نہٕ نوجوانٕے یوت اتھ گۄناہس منٛز مُبتلا چھُ کینٛہہ، بلکہِ ییٚتہِ تِم ماجہِ بیٚنہِ تہِ، ییٚتہِ تِم کورِ تہِ، یِمن زٕ زٕ شُرۍ آسن، یِمن پنُن خاندار آسن، یا تِم نوجوان تہِ، یِمن پنٕنۍ خاندارِنۍ آسن، مگر پنٕنۍ خاندارِنۍ آسنہٕ باوجوٗد آسن تِم لُکہٕ ہٕنٛزن کورٮ۪ن تہٕ لُکہٕ ہٕنٛزن زنانن کُن مٲیِل گٔمٕتۍ، یا لُکہٕ ہٕنٛدٮ۪ن مردن کُن مٲیِل گٔمٕتۍ۔ اتھ متعلق ووٚن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، اکھ دِیِو یِمن کوڑ تہِ، مگر یِم کٔرِوکھ سنگسار تہِ۔ کوڑ تہِ دِیُکھ، یِم کٔرِوکھ سنگسار۔ کرُن چھُ ونان، یِمن لٲیِو کنہِ، ییٖتِس کالس نہٕ یِم مرن، تیٖتِس کالس مہٕ تُلِو تھپھ۔ ییٚمہِ ساتہٕ مےٚ پرُژھ حضرت امام احمد بن حنبل رضی اللہ تعالیٰ عنہس، امام احمد بن حنبل رضی اللہ تعالیٰ عنہ فرماوان، دپان مےٚ نزدیٖک، دپان مےٚ چھُنہٕ معلوم، میٲنِس علمس منٛز چھُنہٕ قتلہٕ پتہٕ اگر کانٛہہ بوٚڑ گۄناہ چھُ، سُہ چھُ زِنا۔ سۄ چھِ یِہوٚے بدکٲری، امہِ کھۄتہٕ بوٚڑ گۄناہ چھُنہٕ میانٮ۪ن نظرن تل۔ یُس أسۍ آز ماڈرنزم کِس ناوس پٮ۪ٹھ، یتھ أسۍ آز ناو دیُت رایٹ آف ایکسپریشن، یتھ أسۍ آز حقوٗق، یتھ أسۍ آز نعرٕ دیُت، میرا جسم میری مرضی، میون زُو یہِ خۄش گژھِ تہِ، میٲنۍ زندگی یِتھ کٲٹھۍ خۄش گژھِ تِتھ کٲٹھۍ پکہٕ۔ حدیث شریفس منٛز چھُ فرموو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فرموو، ستھ زمین تہٕ ستھ آسمان۔ شاباش، ستھ زمین تہٕ ستھ آسمان۔ فرموو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، دوٚپُکھ، یِم ستھ زمین تہٕ ستھ آسمان چھِ تٔمِس پٮ۪ٹھ لعنت کران، ییٚمۍ زن خاندر کٔرِتھ تہِ بدکٲری آسہِ کٔرمٕژ۔ ییٚمۍ خاندر کٔرِتھ تہِ کیٛاہ آسہِ کٔرمٕژ؟ ییٚمِس پنٕنۍ گرٕ واجِنۍ آسہِ یا ییٚمِس مستوٗرات، ییٚمِس زَنہِ پنُن خاندار آسہِ، مگر یہِ آسنہٕ باوجوٗد آسہِ یہِ غٲرس سۭتۍ پنٕنۍ تعلقات استوار کٔرمٕتۍ۔ حضوٗرو فرموو، یِمن پٮ۪ٹھ چھِ ستھ زٔمیٖن تہٕ ستھ آسمان کیٛاہ کران؟ لعنت کران۔ اور یُتُے یوت نہٕ کینٛہہ، فرموو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرموو، ییٚلہِ یِم لُکھ، ییٚلہِ یہِ جماعت پگاہ نارِ جہنمس واتہِ، کٔس؟ یِمن خاندر کٔرمٕتٮ۪ن بدکار مردن یا زنٮ۪ن ہٕنٛز جماعت، ییٚلہِ یہِ پگاہ نارِ جہنمس منٛز واتہِ، رسول کریم صلی اللہ تعالیٰ علیہ وسلم فرموو، جہنمس منٛز یِہنٛدٮ۪ن شرم گاہن سۄ بدبو۔ یِہنٛدٮ۪ن شرم گاہن یی سۄ بدبو، ییٚمہِ بدبو سۭتۍ اہلِ جہنم تہِ، جہنمٕکۍ دزن وٲلۍ تہِ پریشان گژھن۔ سُے بدبو، ییٚمہِ سۭتۍ جہنمس منٛز دزن وٲلۍ تہِ کیٛاہ گژھن؟ پریشان گژھن۔ کمن لُکن؟ یِمن پنُن حق آسنہٕ باوجوٗد کٲنٛسہِ غٲرس سۭتۍ پنُن تعلق استوار کٔرِتھ۔ یُتُے یوت نہٕ کینٛہہ، ہا ماڈرنزم کِس ناوس پٮ۪ٹھ، آ پِروارِ ہٕنٛدیو لوٗکو، آ پِروارِ ہٕنٛدیو نوجوانو، آ پِروارِ ہٕنٛدیو بُزرگو، آ پِروارِ ہٕنٛدیو خاندر کٔرمٕتیو نوجوانو، بیٚیہِ میانیو ماجو بیٚنیو، یِمو نکاح کوٚرمُت، تِم بوٗزِو، یا یِمن نوجوانن ہوس تہٕ شہوت زیادٕ چھِ، یِمن نوجوانن ہوس تہٕ شہوت زیادٕ چھِ، یِم نوجوان بوزن۔ اکھ شخص گوٚو در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول کریم صلی اللہ علیہ وسلم چھِ پنٕنۍ صحابہ، پنٕنۍ یار دوست، یعنی پنٕنۍ یار چھِ جمع، یِم غمخوار چھِ جمع۔ واز چھُ ونان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو امامہ راوی فرماوان، اکھ شخص آو اتھ دوران در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ شخصن کوٚر سوال، دوٚپُن، ٹاٹھۍ نبی، بہٕ حض لگے بلاے، ٹاٹھۍ نبی، مےٚ دِیِو اجازت۔ ٹاٹھۍ نبیَن ووٚنُس، کَمیُک اجازت گژھِ؟ أمۍ شخصن ووٚن واپس، دوٚپُن، میانہِ نبی، مےٚ دِیِو بدکٲری کرنُک اجازت۔ ٹاٹھۍ نبی، مےٚ دِیِو بدکٲری کرنُک کیٛاہ؟ یہِ کتہِ چھُ ونان؟ در خدمت جناب محمد۔ وٕچھِو، ہیٚچھناونُک طریٖقہٕ کیٛاہ چھُ۔ معلم کتھ چھُ ونان، استاد کتھ چھُ ونان، فکرِ تارُن کتھ چھُ ونان تہٕ دانٲیی کتھ چھُ ونان۔ یُتھُے یہِ صحابی آو، یُتھُے أمۍ سوال کوٚر، دپان صحابن کھٔژ واریاہ شرارت۔ اہن حض، کھسہِ نا؟ صحابن یِم باقٕے چھِ بِہِتھ، یِمن کھٔژ واریاہ، چھَنا شرارت کھسٕنۍ لایق کتھ؟ صحابن کھٔژ واریاہ شرارت، صحابن کھٔژ واریاہ شرارت۔ صحابہ چھِ کرٛٮ۪کہٕ کران، صحابہ چھِ ملامت کران۔ اما تام ووٚنُکھ رحمتٕکۍ آگٕرۍ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُکھ، میانیو یارو، أمِس مہٕ کٔرِو لعنت و ملامت، أمِس مہٕ کٔرِو بے عزتی کینٛہہ، أمِس ترٛٲیِو جاے نزدیٖک، یہِ بیٚہہِ برونٛٹھ کنہِ جناب رسول کریٖمس۔ آ، یہِ بیٚہہِ برونٛٹھ کنہِ جناب رسول۔ عارفن ووٚن اوے، دوٚپُن، وٕچھ سا کِتھ پٲٹھۍ ناو تس پیوٚو۔ کِتھ پٲٹھۍ؟ ناو تس پیوٚو رحمت للعالمین۔ آدمس انسان بناوان رحمت للعالمین۔ یُس دوا تس نِش چھُ ژھاران، تس بنان دادٮ۪ن دوا۔ نعت نٮ۪بر کٔرِتھ دٮ۪واز سانٮ۪ن یِمن روحٲنی تہٕ جسمٲنی مرضن شفا بخش ذاتِ پاکِ حضرت اللہ۔ دپُس، یُس دوا تس نِش چھُ ژھاران، تس بنان دادٮ۪ن دوا۔ ہتھ حض بس شفاعتُک جام چاوان رحمت للعالمین۔ بۄچھِ اتٮ۪ن کھٮ۪وان تہٕ چاوان، پان روزان روزدار۔ میانہِ نبی، بہٕ لگے یِمن اگہن بلاے۔ ٹاٹھۍ نبی، بہٕ ودے پنُن قبیلہٕ یِمن چانٮ۪ن مبارک ادہن۔ کمن ادہن؟ بۄچھِ ہتِس کھیاوان تہٕ چاوان، پان روزان روزدار۔ فاقگی ہٕنٛدِ شکن باوان رحمت للعالمین۔ چھُے پٔژھِس آرام تھاوان، خرقہٕ متھروٗ چھُس کران، مگر پان میٚژِ پٮ۪ٹھ داو ترٛاوان رحمت للعالمین۔ ییٚلہِ کائناتٕکۍ نبیَن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم پننٮ۪ن یارن ووٚن، دوٚپُن، میانیو یارو، أمِس پٮ۪ٹھ مہٕ کٔرِو شرارت کینٛہہ، بلکہِ أمِس ترٛٲیِو قریب جایہِ کٔمِس؟ جناب محمد۔ ییٚلہِ یہِ شخص آو قریب جناب محمد، سوال کیٛاہ اوسُن کوٚرمُت؟ دوٚپُن، ٹاٹھہِ نبی، مےٚ دِیِو اجازت۔ بدکٲری۔ وۄنۍ یُتھُے یہِ قریب جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کائناتُک نبی صلی اللہ تعالیٰ علیہ وسلم ہُنٛد انداز وٕچھِو، یِم کَمہِ آیہِ چھِ سمجھاوان پننٮ۪ن یارن تہٕ پننٮ۪ن وفادارن، یِم کَمہِ آیہِ چھِ تعلیٖم دِوان پننٮ۪ن غمخارن، یِم کَمہِ آیہِ چھِ سمجھاوان پننٮ۪ن سوال کرن والٮ۪ن۔ یُتھُے یہِ قریب آو، کائناتٕکۍ نبیَن پرٛژھُس، دوٚپنو، سوال کرن والیو، کیٛاہ ژےٚ گژھِ یا خۄش؟ کیٛاہ ژٕ کَرِکھا پسنٛد یہِ کہِ کانٛہہ کرِ چانہِ ماجہِ سۭتۍ بدکٲری؟ ژٕ کَرِکھا یہِ پسنٛد کہِ کانٛہہ کرِ چانہِ ماجہِ سۭتۍ؟ دوٚپُن، ٹاٹھہِ نبی، بہٕ حض وَنَے زُو، مےٚ کِتھ کٲٹھۍ حض گژھِ برداش؟ مےٚ کِتھ کٲٹھۍ حض گژھِ برداش؟ نبی رحمتو صلی اللہ علیہ وسلم فرموس، دوٚپُس، لُکھ تہِ چھِنہٕ یہِ برداش کران کینٛہہ کہِ کانٛہہ کرِ تِہنٛدِ ماجہِ سۭتۍ۔ وٕچھِو ہیٚچھناونُک طریٖقہٕ۔ کائناتُک نبی صلی اللہ تعالیٰ علیہ وسلمو کوٚرُن بیان۔ دوٚپُن، ہا میانہِ یارو، ہا سوال کرن والیو، وَنا بوزو، ژےٚ چھیا کوٗر؟ کوٗر چھا؟ ٹاٹھہِ نبی کیٛازِ؟ دوٚپُن، ژٕ کَرِکھا پسنٛد کانٛہہ کرِ چانہِ کورِ سۭتۍ بدکٲری؟ کانٛہہ کرِ چانہِ کورِ سۭتۍ؟ دوٚپُن، ٹاٹھہِ نبی، زُو حض مگے، نہ حض مےٚ کتہِ گژھِ برداش۔ کانٛہہ کیٛاہ تہٕ میانہِ کورِ کُن أچھ، بدکٲری ہٕنٛز زَن کتھے۔ دوٚپُن، لُکھ تہِ چھِی نہٕ پسنٛد کران کینٛہہ کہِ کانٛہہ کیٛاہ کرِ تِہنٛزِ کورِ سۭتۍ۔ دوٚپُن، اچھا، بیٚنہِ چھےٚ؟ ٹاٹھہِ نبی کیٛازِ حض؟ دوٚپُن، ژٕ کَرِکھا پسنٛد کہِ کانٛہہ لڑکہٕ کرِ چانہِ بیٚنہِ سۭتۍ بدکٲری؟ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، نہ حض، مےٚ نہ حض گژھِ نہٕ برداش۔ دوٚپنَس، اَدٕ لُکھ تہِ چھِنہٕ یژھان کینٛہہ کہِ تِہنٛزِ بیٚنہِ سۭتۍ گژھِ کانٛہہ کرُن۔ اَمہِ پتہٕ چھُس حضوٗر بیٚیہِ مثال دِوان پۄپھِ سۭتۍ، ماسہِ سۭتۍ، باقین رشتہٕ دارن سۭتۍ گٔنٛزراوان چھُ سا، تہٕ یہِ چھُ واپس جواب دِوان، نہ حض۔ حضوٗرن ہُنٛد مطلب کیٛاہ اوس؟ یِتھ کٲٹھۍ نہٕ ژٕ کرکھ پسنٛد، تِتھ کٲٹھۍ کرن نہٕ باقٕے تہِ پسنٛد۔ شاباش، یِتھ کٲٹھۍ نہٕ ژٕ کرکھ پسنٛد، تِتھ کٲٹھۍ کرن نہٕ باقٕے تہِ پسنٛد۔ اور نبی کریم صلی اللہ تعالیٰ علیہ وسلم کیٛاہ کوٚر اَمہِ پتہٕ؟ کائناتُک نبی صلی اللہ تعالیٰ علیہ وسلم، یِمو تُل پنُن دستِ مبارک، پنُن دستِ مبارک تُلُکھ، اَمہِ پتہٕ تھووُکھ کٲنٛسہِ جسمس پٮ۪ٹھ، اَمہِ پتہٕ تُلُکھ دستِ مبارک ہیوٚر کُن، دعا کوٚرُکھ کٕہٕنٛدِ خٲطرٕ؟ ذاتِ پاکہِ حضرت۔ ییٚلہِ دعا کوٚر جناب محمد رسول اللہ، اللہ اکبر، یتھ دعاہس اجابت چھِ آسان انتظارس کہِ دعا کر نیرِ در زبان جناب محمد۔ اعلیٰ حضرت امام البرکتو فرموو، دوٚپُکھ، اجابت نے جھک کر گلے سے لگایا، دلہن بن کے نکلی دعائے محمد۔ کائناتُک نبی چھُ اہنٛدِ خٲطرٕ دعا کران۔ دعا کیٛاہ منٛگُن؟ دوٚپُن، خدایو، میٲنِس ییٚمِس یارس کٔرۍزِ مغفرت، میٲنِس ییٚمِس یارس کٔرۍزِ۔ بیٚیہِ چھُ سۭتۍ کران دعا، دوٚپُن، پروردگارِ عالمیٖنا، یُس یہِ میون یار چھُے، أہنٛدِس شرمگاہس کٔرۍزِ حفاظت، أہنٛدِس شرمگاہس کٔرۍزِ حفاظت۔ کیٛازِ یہِ چھُ بوٚڑ چیٖز، کائناتُک نبی صلی اللہ علیہ وسلم اَمہِ علاوٕ تہِ فرماوان، دوٚپُن، او لوٗکو، او میٛانیو یارو، او میٛانیو اُمتیو، مےٚ دِیِو دۄن چیٖزن ہٕنٛز ضمانت، تۄہہِ دی جنتٕچ ضمانت جناب محمد۔ نوجوان میٲنۍ بوزن، کالج گژھن وٲلۍ بوزن، یِم زن انٹرنیٹس پٮ۪ٹھ آسن یِم بوزن، یِم زن انٹرنیٹس پٮ۪ٹھ آسن غلط پورن ویب سائٹن پٮ۪ٹھ، یِم زن انٹرنیٹس پٮ۪ٹھ آن لائن بدکاری چھِ کران، یہِ سوٗنٛچِتھ کہِ اَسہِ چھُنہٕ وٕچھان کٕہٕنۍ، مگر او لوٗکو، او میانیو جوانو، رۄبا چھُ وَنان، وفی انفسکم افلا تبصرون۔ دوٚپُن، سا چھُے ژےٚ منٛز ؤسِتھ، مگر ژےٚ چھُے نہٕ أتھی یِوان۔ مگر ژےٚ چھُے نہٕ یِم ژوٗرِ ژوٗرِ گٔے نوجوان شامس بسترن منٛز، باتھ روٗمن منٛز، خلوتس منٛز انٹرنیٹُک استعمال کٔرِتھ بدکٲری ہُنٛد مرتکب چھِ گژھان۔ تِم میٲنۍ نوجوان بوزن، تِم میٲنۍ نوجوان بوزن، تِم تھاون یاد۔ یہِ چھُ ماڈرنزم کوٚرمُت اتھ ناو۔ تِم میٲنۍ نوجوان بوزن یا تِم خاندر کٔرمٕتۍ بوزن، خاندر کٔرمٕتۍ مرد یا یِمن مستوراتن تام میٲنۍ آواز بوزن۔ اگر کٲنٛسہِ منٛز یہِ گۄناہ چھُ، تِم بوزن یہِ ندا، یہِ ندا چھُ میون کینٛہہ، یہِ ندا چھُ ندائے جناب محمد۔ کیازِ مسلمان نہ چھُنہٕ زیٚوِ یوت آسان وَنُن مسلمان؟ اتھ ونیو وۄنۍ عارفن دوٚپُن، اگر اندر اژکھ باغس رنگا رنگ آب وُزی ناگس، مگر آسی اگر تورے ندائے محمد عربی۔ ہتو پانو کمیُک چھُے غم، چھُکھے باہوش ژٕ روز بادم۔ ؤلِتھ پانس وٕچھکھ ہیٚرِ بۄن ردائے محمد عربی۔ ولا میانہِ نوجوانا، بوز کیٛاہ ناو چھُے لایان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ولا کورٮ۪ن سۭتۍ اتھواس کرن والیو، ولا کورٮ۪ن سۭتۍ نژن والیو، ولا ڈیٹن پٮ۪ٹھ گژھن والیو، ولا کلبن منٛز، پارکن منٛز غٲر محرم لڑکین سۭتۍ، ولا یِمن ہوٹلن منٛز غٲر محرم لڑکین سۭتۍ پننہِ راتہٕ گُزارن والہِ نوجوانا، ولا بوز کیٛاہ ووٚنُے جناب محمد۔ دوٚپنَے، مےٚ دِ دۄن چیٖزن ہٕنٛز ضمانت۔ کٔژن چیٖزن ہٕنٛز؟ دۄن چیٖزن ہٕنٛز ضمانت۔ دوٚپنَے، بہٕ دِمے یورٕ جنتٕچ ضمانت۔ شاباش، کٔمِچ ضمانت دِمَے؟ جنتٕچ ضمانت دِمَے۔ اَسہِ چھُ باسان جنت زینُن چھُ، چھُنہ باسان؟ اہن حظ، اَسہِ ییٚلہِ مولوی صٲبَس سبٕز پاگٕے یوت ہٲے، اَسہِ ییٚلہِ اَسہِ دوٚپُکھ گۄڈٕ ہیوٚر تھٲیِو یَزار تہٕ رۄب کَرِ معاف۔ یُتھُے ما چھُ؟ اَسہِ دوٚپُکھ قرآن شریٖفَس کٔرِو تِلاوت پاک، یُتُے یوت، یُتُے ما چھُ؟ أسۍ چھِ قرآن کریٖم کِس تِلاوتَس اللہ تعالیٰ بچٲیِن، اَسہِ چھِ اِنکار کَرُن، سُہ نَے مُسلمانٕے چھُ۔ سُہ بدنصیٖب چھُ ییٚمِس نہٕ یہِ اللہ تعالیٰ یہِ ہدایت دِیہِ کہِ سُہ کَرِ قرآن کریٖم، مگر اَسہِ دوٚپُکھ یُتُے چھُ، یُتُے چھُ۔ اَسہِ ہٲیِکھ جنتٕکۍ سبز باغ۔ نوجوانس تہِ باسیو، ہتا جنت زینُن نہ چھُنہٕ یوٗتاہ، نہ چھُنہٕ تیوٗتاہ سخ کینٛہہ۔ مطلب، مےٚ مولوی صٲبن ووٚن، أمۍ ژور جمٲژ پرن وٲلۍ مولوی صٲبن ووٚن، جنت چھُ سونُے، أسۍ گژھو پانے توٗرۍ کھٔتۍ۔ مگر ولا بوز میانہِ نوجوانو، ولا بوز، کیٛاہ ژےٚ چھُتھ نا زانٛہہ غور کوٚرمُت؟ لالٹیٖنس ییٖتِس کالس تیٖل چھُ آسان، تیٖتِس کالس چھُ یہِ کیٛاہ دِوان؟ گیسس ییٖتِس کالس گیس آسہِ، تیٖتِس کالس کَرِ یہِ بتہٕ تیار۔ گیس مۄکلیو۔ اہن حظ، ژٕ کر تہٕ خبر کۭژاہ کوٗشِش، مۄٹھ پھِر تہٕ دوٚب تہِ تَتھ۔ یہِ کَپٲرۍ؟ یہِ نَے کَرِ نہٕ تیارٕے اَتھ۔ کیٛازِ یُس اَتھ أنٛدرٕ یُس یہِ تیار کرناونٕچ یہِ شکتی ٲس، اَتھ چھِ وۄنۍ مۄکلیمٕژ۔ اوے ووٚن رسول کریمو صلی اللہ تعالیٰ علیہ وسلمو، دوٚپُن، مےٚ دِ دۄن چیٖزن ہٕنٛز ضمانت، یِمو بدلہٕ دِیہِ یورٕ جنتٕچ ضمانت جناب محمد۔ ٹاٹھۍ نبی کۄس کۄس فرمووُکھ؟ اکھ گٔے زبان۔ شاباش، اکھ گٔے۔ اتھ زبانہِ پننہِ کر رٲچھ، بیٚیہِ گژھِ تر تھاوٕنۍ اتھ ذِکرِ ذاتِ پاکہِ حضرتی۔ اکھ دِ زبانہِ ہٕنٛز ضمانت، امہِ سۭتۍ ٲسۍ نہٕ کٲنٛسہِ تکلیف واتناوان۔ ٹاٹھۍ نبی بیٚیہِ کۄس حظ چیٖز؟ دوٚپُن، بیٚیہِ دِ مےٚ ضمانت پننٮ۪ن شرم گاہن ہٕنٛز۔ کمن ہٕنٛز؟ پننٮ۪ن۔ یعنی یہِ کرو نہٕ أسۍ غلط جایہِ، غلط طریٖقہٕ دِمو نہٕ أسۍ امہِ ذٔریعہٕ گۄناہ گژھنہٕ کینٛہہ۔ ییٚلہِ ژٕ مےٚ یِمن دۄن چیٖزن ہٕنٛز ضمانت دِکھ، اللہ اکبر، ییٚلہِ ژٕ مےٚ یِمن دۄن چیٖزن ہٕنٛز ضمانت دِکھ، ژےٚ دِیی جنتٕچ ضمانت جناب محمد۔ اوے اگر میانیو عزیزو، میانیو جوانو، اوے اگر أسۍ آز وٕچھان چھِ، چُنانچہ یہِ چھُ سُہ امت، یِمن گۄناہ کٔرِتھ اللہ تعالیٰ بچٲیِن، رویہِ شکل بگاڑکھ نہٕ کینٛہہ۔ اللہ تعالیٰ مسخ صورت کرکھ نہٕ کینٛہہ، اللہ تعالیٰ زٔمیٖنس منٛز دسایکھ نہٕ کینٛہہ، مگر تیٚلہِ تہِ چھِ أسۍ وٕچھان جایہِ جایہِ یتھ اُمتس پٮ۪ٹھ چھُ عذاب از طرفِ ذاتِ پاکہِ حضرتِ، بے چینی، بے قرٲری، باقٕے چیٖز یتھ اُمتس پٮ۪ٹھ۔ اور امیُک وجہ چھُ ترٛےٚ گۄناہ۔ کٔژ گۄناہ؟ یۄس اجتمٲعی بے چینی چھِ، یُس اللہ تعالیٰ سٕنٛدِ طرفہٕ اجتمٲعی قہر تہٕ عذابُک نزول چھُ، امیُک وجہ چھُ بٔڑ بار ترٛےٚ گۄناہ۔ کٔژ گۄناہ جوانو؟ ترٛےٚ گۄناہ۔ تِم ترٛےٚ گۄناہ، گۄڈٕنیُکُے گوٚو سوٗد خٲری۔ گۄڈٕنیُکُے گوٚو، حتیٰ کہِ اَتھ مُتعلِق ووٚن، سوٗد کھٮ۪ن وول، سوٗد دِنہٕ وول، سوٗد رَٹن وول، سوٗد لیکھن وول، سوٗدس گواہ روزن وول، سارنٕے پٮ۪ٹھ لعنت، سٲری جہنم کھٮ۪ن۔ سمجھ چھا یِوان؟ اکھ گۄناہ ییٚمہِ سۭتۍ عذاب رۄبہٕ سُنٛد یِوان چھُ کُس؟ سۄ گٔے سوٗد خٲری۔ ییٚمہِ سوٗد خٲری سۭتۍ تۄہہِ باسان چھُو کہِ اَمہِ سۭتۍ چھِ میٲنِس مالس کیٛاہ گژھان، مگر سوٗدٕ سۭتۍ چھَنہٕ برکت گژھان۔ برکت چھِ گژھان صدقہٕ کرنہٕ سۭتۍ۔ برکت کَمہِ سۭتۍ چھِ گژھان؟ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرچاونہٕ سۭتۍ۔ دوٚیِم چیٖز، ییٚمہِ چیٖز ذٔریعہٕ زَن اجتماعی قہر تہٕ عذاب اللہ تعالیٰ سُنٛد نازل چھُ گژھان، سُہ گٔے بدکٲری۔ ییٚلہِ بدکٲری عام گژھِ، اللہ تعالیٰ چھُ قہر تہٕ عذاب کران نازل۔ ہتا چھِ کم کم واقعہ آز، اگر اللہ تعالیٰ بچٲیِن، ییٚتہِ چھِ تِم تہِ واقعہ گٔمٕتۍ، استانن تہِ بخشُکھ نہٕ۔ بہٕ ما آسہٕ غلط ونان؟ استانن تہِ بخشُکھ نہٕ۔ واریاہ لَٹہِ گٔے کٲم، واریاہ نوجوان تہٕ بچی، یِم بدکٲری ہُنٛد مرتکب گوٚو أتی زیارتس لگہِ۔ زیارتن تہِ بخشُکھ نہٕ۔ حتیٰ کہِ دۄیہِ ژورِ لٹہِ بوٗز مےٚ تہِ ABCD گامس منٛز، ہتہٕ حظ مولوی صٲب، ییٚتہِ حظ چھِ فلٲنی فلٲنی، یِم حظ چھِ مسجد ہٕنٛدِس مینارس پٮ۪ٹھ آسان کتھ کران۔ مسجدن تہِ بخشُکھ نہٕ، اسہِ لاج جنتٕچ سندٕ بٲگراونہِ۔ اسہِ لاج جنتٕچ کیٛاہ بٲگراونہِ؟ سندٕ بٲگراونہِ۔ ترٛیٚیِم چیٖز، زکوٰۃ چہِ ادٲیگی منٛز کوتٲہی کرٕنۍ۔ یِم چھِ تِم ترٛےٚ چیٖز، یِمو سۭتۍ زن اجتمٲعی عذاب چھُ کیٛاہ گژھان؟ نٲزِل گژھان۔ یُتُے یوت نہٕ کینٛہہ، حدیث مبارکس منٛز چھُ فرموو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، دوٚپُکھ، ییٚلہِ کُنہِ قومس منٛز سوٗد خوری تہٕ بدکٲری چھِ عام گژھان، دوٚپُکھ، سُہ قوم چھُ اللہ تعالیٰ سٕنٛدِ عذابُک، پنُن پان اللہ تعالیٰ سٕنٛدِ عذابُک مستحق بناوان۔ ییٚلہِ کیٛاہ کیٛاہ آو قومس منٛز؟ سوٗد خوری تہٕ بدکٲری۔ اتھ قومس پٮ۪ٹھ چھُ اللہ تعالیٰ پتہٕ کیٛاہ دِوان؟ عذاب دِوان۔ یُتُے یوت نہٕ کینٛہہ، راوی چھِ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، یِم چھِ فرماوان، فرموو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ییٚمہِ ساتہٕ بدکار بدکٲری چھُ کران، یہِ چھُنہٕ اَمہِ ساتہٕ مومِن روزان کینٛہہ۔ یہِ چھُنہٕ اَمہِ ساتہٕ مومِن روزان کینٛہہ۔ أمِس چھُ اللہ تعالیٰ ایٖمانٕے نِوان واپس اَمہِ ساتہٕ۔ یا دوٚیِم چیٖز، ایٖمان کِس حالتس منٛز یُس با ایٖمان آسہِ، سُہ کرِ نہٕ بدکٲری۔ یُتُے یوت نہٕ کینٛہہ، فرموو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، دوٚپُکھ، ژوٗر کرن وول، ژوٗر کرن وول تہِ چھُ ژوٗرِ دوران، یہِ چھُنہٕ مومِن روزان کینٛہہ۔ اور اتھ منٛز چھِ پتہٕ زیادٕ پہم سختی آمٕژ کرنہٕ۔ دوٚپُکھ، اگر کانٛہہ نفر پننہِ ہمسایہِ خاتوٗنہِ سۭتۍ، اللہ تعالیٰ بچٲیِن، غلط اندازس منٛز رشتہٕ آسہِ، تٔمِس چھُ امہِ کھۄتہٕ زیادٕ گۄناہ۔ اگر کانٛہہ ہمساین ژوٗر کرِ، تٔمِس امہِ کھۄتہٕ زیادٕ گۄناہ۔ اور یُتُے یوت نہٕ کینٛہہ، فرموو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فرموو، شراب چٮ۪نہٕ وول چھُ شراب چٮ۪نس دوران مسلمان مومِن روزان۔ بیٚیہِ چھُ اَسہِ ییٚتہِ منگہامہِ پٮ۪ٹھ چھُ دعوت اسلامیُک مدرس، تہٕ یِم چھِ بارہا تۄہہِ نِش یِوان چندٕ جمع کرنہٕ خٲطرٕ۔ یِم چھِ آز تہِ آمٕتۍ۔ یِم بچہِ زٕ، یِم کرن امہِ خٲطرٕ چندٕ جمع۔ کٔمِس کیٛاہ لول آسہِ، کٔمِس کیٛاہ ہوٚب آسہِ، سُہ کٔرۍزیوکھ انشاءاللہ الرحمن مدد۔ دِیو اللہ تعالیٰ بوزِ تُہنٛدِس نارس تہٕ کرِ گُلزار۔ گویا رسول کریم صلی اللہ علیہ وسلم فرموو، شراب چٮ۪نہٕ وول، شاباش، شراب چٮ۪نہٕ وول چھُ شراب چٮ۪نس دوران مسلمان روزان کینٛہہ۔ شاباش، یہِ چھُنہٕ مسلمان روزان کینٛہہ۔ کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ یہِ۔ وۄنۍ ما وَنہِ کانٛہہ، ہے، یہِ چھُ شراب، بہٕ چرس چھُس چٮ۪وان تہٕ چرسس کیٛاہ؟ وۄنۍ ما وَنہِ بہٕ، ہے، بہٕ چھُس کوڈیٖن چٮ۪وان تہٕ کوڈیٖنس کیٛاہ؟ وۄنۍ ما وَنہِ کانٛہہ، بہٕ چھُس پانس پانے سٕژن ٹھُکان تہٕ تتھ کیٛاہ؟ انجیکشن کرنس کیٛاہ؟ مگر او نوجوانو، یِم تمام، چاہے ژٕ چرس چیٚکھ، چاہے ژٕ ٲفیٖن، چاہے ژٕ بنٛگہٕ چیٚکھ، چاہے ژٕ انجیکشن کرکھ، چاہے ژٕ کوڈیٖن چیٚکھ، چاہے ژٕ شراب چیٚکھ، یِم سٲری چھِ أکسٕے، یِم چھِ أکسٕے دٲیرس منٛز۔ اور فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو شراب چٮ۪نہٕ وول۔ شاباش، کُس شراب؟ یِم بوزن تِم نوجوان، یِم باغن منٛز چھِ آسان پٮ۪تھ، یِم شراب بوتل چٮ۪تھ چھِ آسان، یوٗتاہ چھُ یِمن امہِ تریشہِ سۭتۍ پتہٕ بُخارات کھسان، ناپاک تریشہِ سۭتۍ، یوٗتاہ چھُ بُخارات تہٕ پھُکر کھسان یِمن، پتہٕ چھُنہٕ یِمن، یِمن چھُ پتہٕ سۄ ڈرین تہٕ دٔریاو باسان، یِمن چھُ کاو تہِ باسان پتہٕ ہوٲیی جہاز۔ چھُنا؟ تِم نوجوان، پہلگامٕکۍ تِم نوجوان بوزن، یِم باغن اندر شراب آسن چٮ۪وان، یِم باغن اندر چرس آسن چٮ۪وان، یِم باغن اندر ڈرگس آسن کران، کشمیرٕکۍ تِم نوجوان بوزن، یِم وتن پٮ۪ٹھ آسن ڈرگس کٔرِتھ پیٚمٕتۍ۔ ہتو ؤلِو بوٗزِو پیغام محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضورو فرموو، شراب چٮ۪نہٕ وول، شاباش، شراب چٮ۪نہٕ وول، شراب کٕنن وول، شراب ہٮ۪نہٕ وول، شراب واتناون وول، شراب نِنہٕ وول، یِمن سارنٕے پٮ۪ٹھ چھِ لعنت از طرفِ خدا تہٕ از طرفِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ کینٛہہ، رسول کریم صلی اللہ علیہ وسلم فرموو، دوٚپُکھ، یُس شراب چیٚیہِ، 40 دۄہن تام چھَنہٕ نٮ۪مازٕے قبوٗل گژھان۔ 40 دۄہن تام چھَنہٕ اَمِچ نٮ۪مازٕے۔ کٕہٕنٛز نٮ۪ماز؟ ولا یُس اَتھ بد مرضس منٛز مبتلا شکار چھُ گوٚمُت، ولا میانہِ نوجوانو، توبٕکۍ دروازٕ چھِ یَلَے، توبہٕ کر در دربارِ ذاتِ پاکِ حضرتِ۔ ما چےٚ شراب، اَمہِ سۭتۍ چھُ قوم گژھان تباہ۔ اَمہِ سۭتۍ چھُ بیٚیہِ اَنٛد پلزے اَتھ شراب نوشی منٛز تہٕ یِمن منشیاتن، ڈرگسن منٛز پلزیوٕ بیٚیہِ اَنٛد وٕنکیٚنٕچ حکوٗمت۔ بیٚیہِ اَنٛد پلزیوٕ وٕنکیٚنٕچ حکوٗمت۔ کیٛاہ وَنان؟ ہُتہِ چھِ وَنان، ہے، ڈرگس چھِ، ڈرگس چھِ، یِمن پٮ۪ٹھ سا کرو کیٛاہ؟ کنٹرول، یِمن پٮ۪ٹھ لگاوو پابندی۔ مگر یہِ چھِ افسوسٕچ کتھ کہِ حال حالٕے کَرٮ۪کھ 12 کِنہٕ کٔژن دُکانن لائسنس اجرا جموں کشمیر خٲطرٕ، 12 شراب دُکانن۔ کٔژن شراب دُکانن؟ کٔمۍ دِژ لائسنس؟ کتھ کٔرِو حض، کٔمۍ دِژ؟ اتھ پٮ۪ٹھ نہ حض چھُنہٕ کیس لگان۔ ییٚلہِ گۄڈٕ لگہِ، سُہ لگہِ مےٚ حض، ما لگہِ بہٕ تۄہہِ؟ تُہۍ ؤنۍزیوس، یہِ اوس مولوی صٲب زورے ونان، اَسہِ ونیوس مہ وَن تہٕ مگر أمۍ ووٚن۔ شرابس یِمن شٮ۪ن یا 12 دُکانن کٔمۍ دِژ لاسن؟ مگر گورنمنٹ کیٛاہ یپٲرۍ ونان؟ أسۍ لگاوو، ییٚتہِ گژھِ نہٕ چلُن شراب نوشی۔ یپٲرۍ کیٛاہ کران؟ او، یہِ گٔے نا ڈُوَل پالسی؟ یہِ گٔے نا حض ڈُوَل پالسی؟ یہِ گٔے نا حض دُروے؟ اہن حض، ییٚمہِ ساتہٕ شراب دُکان کھولنہٕ یِیہِ، نوجوانس اوس اوٚتام پٮ۪وان ژھانڈُن۔ أمِس اوس اوٚتام پٮ۪وان حاجی غلام محمد سٕنٛدِس ڈرایور نیٚچوِس وَنُن، "او جیٚمہِ ہا ترٛٲوۍزِ مےٚ توٚبرُک۔" چھُنہ اللہ تعالیٰ بچٲوِن توٚبرُک سمجھان۔ "او جیٚمہِ ہا ترٛٲوۍزِ مےٚ توٚبرُک۔" اوٚتام اوس أمِس جیٚمہِ پٮ۪وان یہِ ترٛیش تارناوٕنۍ، وۄنۍ ییٚلہِ أمِس ییٚتہِ بَنہِ۔ اہن حض، اوٚتام ٲس ترٛیشہِ بوتل أمِس 500 بنان ٲس، وۄنۍ ییٚلہِ أمِس 200 بنہِ، بتہٕ بدلہٕ تہِ گژھِ نا یہِ أتھۍ منٛز۔ پتہٕ چھُس نا خوٗنخار تہٕ جِن بنان، پتہٕ چھَس بکوَچ گژھان خراب، پتہٕ چھُ آسان فیس بُکن پٮ۪ٹھ بٕتھِ بٕتھِ دِوان، "ہے وۄنۍ گٔیَس بکوَچ"، بہٕ نہ چھُس نہٕ سارنٕے ونان، پتہٕ چھُ آسان، "ہے وۄنۍ گٔیَس بکوَچ خراب"، وۄنۍ کٔرۍ توس فی سبیل اللہ۔ کٔمۍ وَنیوُے شراب چھُ؟ کٔمۍ وَنیوُے چرس چھُ؟ اکہِ اَنٛدٕ مَتییَس حکوٗمت، بیٚیہِ اَنٛدٕ مَتییَس نقلی پیٖر۔ ہاں، اکہِ اَنٛدٕ نقلی حکوٗمت، بیٚیہِ اَنٛدٕ نقلی پیٖر۔ کیٛازِ؟ یِمن مجذوٗبن منٛز چھُ اکھ چیٖز، یِمن نہٕ پننہِ پانٕچ پَے چھِ آسان، اگر تِم چرس چیٚن تہِ تِمن نہ ثواب تہٕ نہ چھُ۔ یہِ تھٲیزیو یاد۔ یِم حض مٔتۍ آسان مجذوٗب، تِم اگر شراب چرس، تِم کیٛاہ کرن؟ نہ چھُ تِمن ثواب تہٕ نہ چھُ۔ مگر ییٚمِس فِکرِ توٚر، ہۄ گٔے ساجاب، ہۄ چھِ کرٛہِنۍ تہٕ یہِ چھُ سفید، یہِ چھُ سٲسُن تہٕ یہِ چھُ دُسٲسُن۔ ییٚمِس یہِ فِکرِ توٚر، پتہٕ چاونایہِ یِہوٚے مُریٖدن چرس، زِندس والٮ۪س بستہٕ زِندس۔ اکہِ اَنٛدٕ چھُ یہِ سادان قوم تباہ کرنس، بیٚیہِ اَنٛدٕ چھُ حکوٗمت سادان قوم۔ یہِ چھُ پِروٲر، حتیٰ کہِ اتھ نشس پٮ۪ٹھ چھُ تقریباً تقریباً بیشتر مذاہبو لعنت کٔرمٕژ۔ یہِ گژھِ نہٕ آسُن۔ تہٕ یُس چیٖز چٮ۪تھ انسانس ژٔر جذبہٕ آسہِ، ییٚمِس ریٚیہِ کھسہِ اتھس، مٔچھ گٔے اتھس، أمِس باسیو پہاڑ پیوٚن۔ اور حضوٗرو فرموو، یہِ چھُ ام الخبائث۔ کیٛاہ چھُ ام الخبائث؟ سارنٕے گۄناہن ہٕنٛز، سارنٕے، اتھ ہٮ۪کو أسۍ انگلشس منٛز ؤنِتھ، the mother of all evils۔ تمام بُرٲیین ہٕنٛز موج چھِ شراب۔ اسی لیے گژھِ نہٕ نوجوان اُکنتھ گژھُن کینٛہہ۔ نوجوانا اگر اُکنتھ چھُ گوٚمُت، واپس یہِ۔ نوجوانا واپس یہِ، معٲفی منٛگ خۄدایس، معاف کری ذاتِ پاکِ حضرتِ۔ ٹوٹھ ترٛاو ربس برونٛٹھ کَنہِ۔ دوٚپُس، خۄدایا معٲفی کر، ییٚمہِ یورٕ گژھِ نہٕ معٲفی دِنۍ۔ مگر اگر دٲیمی روٗدُکھ شراب چٮ۪وان، با خۄدا اگر رۄب رحمت چہِ نظرِ وٕچھی تتہِ۔ رۄب وٕچھی نہٕ رحمت چہِ نظرِ تتہِ۔ ہتا پتہٕ تِم کٔشیٖرِ ہٕنٛدۍ تِم، یِم ہا ونان پننِس بٔڑۍ بٔہنی، یِمو رۄپے آسن کمٲومٕژ چرسہٕ کار کٔرِتھ، یِمو رۄپے آسن کمٲومٕژ شراب کٕنۍ کٕنۍ۔ تِم بوزن تِہُنٛد سُہ حرامُک مال تہٕ ییٖژہن یہِ زندگی تباہ کٔرٕکھ، تَمیُک چھُ ذِمہٕ وار اور تَمیُک سزا دِیَکھ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے بوٗزِتھ عمل کرنُک توفیٖق۔ تہٕ بیٚیہِ چھُ